أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم پیارے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ تۄہہِ باپتھ زیادس أسۍ ٲسۍ سبق پران راکس آف دا أرتھ یُس اسہِ مکمل سپدو آز چھِ اسہِ امِکۍ ایٚگزرسایز کوسچنٕز کرٕنۍ پیارے بچو تھٲیِو دھیان پارٹ اے چھُ فِل اِن دَ بلینکس چوٗز دَ رایٹ وٲڈس فرام دَ بۄکس گوٚو بۄکسس منٛز چھِ دِنہٕ آمٕتۍ کینٛہہ وٲڈس ماربل چاک ریڈ سینڈ سٹون لیڈ کول یِمو وٲڈن ہُنٛد استعمال چھُ اسہِ کرُن تہٕ بران چھِ نۄم خٲلی جایہِ گۄڈٕچ خٲلی جاے چھِ ڈیج ویس اِز اے سافٹ وایٹ راک ٹٹھو بچو تۄہہِ آسہِ ژیٚتس سافٹ وایٹ راک ڈیفنیٹلی سُہ گوٚو چاک چاک اِز اے سافٹ وایٹ راک دوٚیِم پارٹ چھُ ڈیج ویس اِز یوٗز ٹُو میک فلورس اینڈ سٹیچوٗز شاباش تۄہہِ چھِ پتہ یہِ دِس اِز ماربل ماربل اِز یوٗز ٹُو میک فلورس اینڈ سٹیچوٗز ڈیج ویس اِز یوٗز ایز اے فیوٗل اَتھٕے ٹٹھو بچو کول کول اِز یوٗز ایز اے فیوٗل ژوٗرِم پارٹ چھُ دَ ریڈ فورٹ اِز میڈ آف ڈیش ڈیش ناو تہٕ لٔج تَران فِکرِ دِس اِز ریڈ سینڈ سٹوٗن ریڈ فورٹ اِز میڈ آف ریڈ سینڈ سٹوٗنٕز اوکے گرٛیفایٹ اِز یوٗز فار میکِنٛگ ڈیش ڈیش آف پینسلٕز ٹٹھو بچو گرٛیفایٹ کَتھ چھِ لَگان بَناونَس منٛز لیڈ آف پینسلٕز لیڈ آف پینسلٕز شاباش وۄنۍ چھُ اَسہِ اَمہِ ایٚگزَرسایزُک پارٹ بی پارٹ بی چھُ آنسَر دیٖز کوسچَنٕز کوسچن نمبر وَن چھُ وَٹ آر راکٕس میڈ آف یعنی راکٕس کَمہِ چیٖزٕکۍ چھِ آسان بَنیمٕتۍ اَتھ چھُ ٹٹھو بچو آنسَر مِنرَلٕز راکٕس آر میڈ آف مِنرَلٕز وِچ اِز دَ ہاڈٮ۪سٹ مِنرَل کوسچن نمبر زٕ چھُ یہِ ہاڈٮ۪سٹ مِنرَل کُس چھُ اَتھ چھُ آنسَر ڈایمنٛڈ ڈایمنٛڈ اِز دَ ہاڈٮ۪سٹ مِنرَل اوکے ترٛیٚیِم سوال چھُ وِچ مِنرَل اِز یوٗز فار میکِنٛگ پوٹری ٹٹھو بچو تۄہہِ چھِ یہِ پَتہ سُہ کُس مِنرَل چھُ یُس بانہٕ بَناونَس منٛز اِستعمال گژھان چھُ اَمیُک جواب چھُ چاینا کٕلے چاینا کٕلے اِز یوٗز فار میکِنٛگ پوٹری سوال نمبر ژور چھُ وِچ مِنرَل اِز یوٗز فار میکِنٛگ ڈایلٕز آف واچٕس یعنی یِم گَرِ چھِ تِمَن منٛز چھُ آسان سُہ ڈایل سُہ کَمیُک چھُ آسان کَمہِ مِنرَلُک چھُ آسان بَنیومُت یُس سُہ چَمکُن چھُ آسان گوٚو اَمیُک آنسَر چھُ ٹھٹھو بچو سِلِکا سِلِکا اِز یوٗز فار میکِنٛگ ڈایلٕز آف واچٕس یِم ٲسۍ اَسہِ اَمہِ حِسابہٕ کینٛہہ سوال تہٕ باقٕے کَرو اِنشاء اللہ تعالیٰ أسۍ بیٚکِس ویٖڈیو لیکچَرَس منٛز مےٚ چھِ اُمید تُہۍ لیکھِو یِم سوال پنٛنہِ ساینَس کاپی پٮ۪ٹھ ییٚمہِ ساتہٕ أسۍ سکوٗلَس منٛز سَمکھو تَمہِ ساتہٕ کَرو اِنشاء اللہ یہِ کاپی تٕہٕنٛز چَک بِہِو خۄدایَس حوال اَسَلامُ علیکُم